أتھۍ منٛز چھُ فرمان وہاب صٲب، دانم یانہ دانم شانم غلامی چستی۔ دَپان یِم 18,000 عالم، تِم وٕچھ مےٚ در جامِ جم، تِم جامِ جم چھُ اکھ نام۔ یعنی 18,000 عالم آے مےٚ اَتہِ أکِس نمازِ۔ آبا زان، دُنیا چھُ بہانَے۔ بُنیادِ آدم مان، دُنیا چھُ بہانَے۔ اَمیُک مطلب چھُ، یہِ دُنیا چھُنہٕ کِہیٖنۍ، کینٛژھا کٔرِو حٲصِل۔ محمد صٲبن، عشقہٕ وُزمل مےٚ آیہِ اجمٔری، کشکہٕ ڈٮ۪کس مےٚ بوٚنُن نار۔ یہِ ہسا آیہِ مےٚ اجمیٖر شریٖف صٲبِ کھارس تہِ رحمتہ اللہ علیہ۔ بہٕ چھُس اعلانن ونان، وازٕ محمد صٲبنی کتھ چستی۔ خواجہ محی الدین چشتی سٕنٛز ذِکِر زیادٕ پہم، اَمے چشتی سلسلہٕ موٗجوٗب، توے چھِ یہِ ذِکِر۔ نحو تہٕ صرف مےٚ موٚٹھ عشقس منٛز، محو دربارِ وحدت زیوٕ کٔلِتھ آز۔ مےٚ سۭتۍ چلیو نہٕ پتہٕ یورُک یہِ تگن گٔری کینٛہہ، یورُک علم چلیو نہٕ۔ سُہ عشقُک جام چوٚمُت۔ جناب، یِمو چھُ خواجہ محی الدین چشتی سۭتۍ سُہ جام وارٕ کارٕ چوٚمُت، تَمے سۭتۍ پٔکۍ یِم برونٛٹھ برونٛٹھ تہٕ یہِ سلسلہٕ پوٚک۔ جلوٕ نوٗرانَے، بہٕ کوٚرتھس یار دیوانَے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین محترم، آز چھُ 12 جُلے 2026 بروز آتھوار، تہٕ ییٚمہِ آتھوارِ دۄہ چھُ فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ سُنٛد عُرسہِ مُبارک عقیٖدت و احترام سان مناونہٕ یِوان۔ تہٕ یہِ عُرسہِ مُبارک چھُ نوا بازار شہرِ سرینگرس علاقس منٛز مناونہٕ یِوان۔ تہٕ اَسہِ سۭتۍ چھِ بالخصوٗص کینٛہہ شخصیت، اور أسۍ اگر کتھ کرو تِمن کتھن ہٕنٛز تہٕ تِمن کلامن ہٕنٛز، وقتس سۭتۍ سۭتۍ چھِ فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ سٕنٛدۍ تِم کلام تہٕ تِم اشعار وقتس سۭتۍ سۭتۍ تِمن صوٗفیتس سۭتۍ تعلق تھاون والٮ۪ن عاشقن اندر یا عاشقن ہٕنٛدِ زبانہِ پٮ۪ٹھ نظرِ گژھان۔ اور آز یتھ عُرسہِ مُبارکس منٛز سپدے مختلف تقریبات انعقاد، یتھ منٛز زن محفلِ سماع تہِ دۄیہِ دۄہس انعقاد کرنہٕ آو تہٕ وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر تہٕ معروٗف شخصیت، مشہوٗر معروٗف فنکار، یِمو زن فقیٖر ظہوٗر احمد پرے صٲبٕنۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کٔرۍ تہٕ اتھ محفلِ سماعٕچ رنگت دِنہٕ آے۔ اسہِ سۭتۍ چھِ بالخصوٗص تِمن سۭتۍ تعلق تھاون وٲلۍ کینٛہہ شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش زِ کٕم ٲسۍ فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ تہٕ کمہِ مقصد سان چھُ یہِ دۄہ مناونہٕ یِوان، تہٕ بیٚیہِ زانو مختصراً یِہنٛز حالاتِ زندگی۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات، تُہۍ روٗزِو یتھ پروگرامس سۭتۍ۔ الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ جناب، میون ناو چھُ غلام محمد میٖر، ہانجِن بالا، تحصیٖلِ راجپورہ، ضلع پلوامہ۔ آز یُس عُرسہِ مُبارک مناونہٕ چھُ یِوان، کیٛاہ مقصد چھُ یہِ عُرسہِ مُبارک مناونس منٛز؟ یہِ جناب چھِ أسۍ أمِس ظہوٗر احمد پرے صٲبُن یہِ دۄہ کران یاد۔ اَمہِ سۭتۍ چھِ اَسہِ واریاہ فضیٖلت یِوان دِلس منٛز۔ اَمہِ سۭتۍ چھِ أسۍ برونٛٹھ برونٛٹھ یہِ لولُک، یہِ عشقُک جوش ہُران۔ تہٕ ییٚمہِ کِنۍ چھِ یہِ دۄہ أسۍ ہمیشہِ فی ؤریہِ مناوان چھِ۔ کیٛاہ کیٛاہ وُچھ اَسہِ یَتھ دۄہَس منٛز آز یُس زَن عُرسہِ مُبارک وُچھان أسۍ عاشقِ رسول صلی اللہ علیہ وسلم چھِ عاشقن ہٕنٛدٮ۪ن مقبرن پٮ۪ٹھ واتان، یِم چھِ اَتٮ۪تھ وُچھان کہِ اما عشقِ رسول، عشقِ محمد صلی اللہ علیہ وسلم کیٛاہ گوٚو، صوٗفیت کیٛاہ گٔے۔ یَتھ منٛز چھِ صوٗفیت یہِ زیادٕ پَہَن یِوان، یَتھ چھُ یہِ پَنُن پان أتھۍ صوٗفیتَس منٛز گُزورمُت۔ اَمہِ کِنۍ چھِ عاشق یِم آسان چھِ، یِم چھِ یِمَن جایَن یِوان، یِمَن جایَن یہِ ہسا یہِ پَنُن دِل رَنٛزناوان تہٕ اَمہِ سۭتۍ چھُ فٲیضیاب سَپدان۔ چوٗنٛکہِ وۄنۍ ترٛاوو أسۍ اَکھ نظر، أسۍ اگر یومِ وِصالٕچ کَتھ کَرو، ظہوٗر احمد پرے رحمتہ اللہ علیہ 1405 عیسوی منٛز چھُ یِمو ییٚمہِ دُنیا پردٕ فرمومُت۔ اور آز چھُ سُے وقفہٕ اوسمُت محرم الحرام کِس یَتھ موقعس منٛز۔ اور تۄہہِ نِش یَژھو زانُن کہِ یِہٕنٛز حالاتِ زندگی پٮ۪ٹھ اگر مختصراً أسۍ کَتھ کَرو، کٕم ٲسۍ فقیٖر ظہوٗر احمد پرے صٲب تہٕ یِمن پیوٚو یہِ فقیٖری جناب، ہُنٛد لقب؟ یِم ٲسۍ ظہوٗر احمد پرے صٲب، جناب فقیٖر غلام احمد پرے صٲبٕنۍ فرزند۔ یِم تہِ ٲسۍ فقیٖرٕے، یِمو دیُت پننِس فرزندس اَمچُے درس، اَمے فقرتُک درس، اَمے صوٗفیتُک درس، ییٚمہِ کِنۍ یہِ ظہوٗر احمد پرے صٲب فقرتس منٛز واریاہ برونٛہہ پوٚک، ییٚمہِ کِنۍ أمۍ تہِ باقٕے تہِ اَمہِ پننہِ نوٗران سۭتۍ رنٛزنٲے۔ کٕہٕنٛز تربیت چھِ ٲسمٕژ فقیٖر ظہوٗر احمد پرے؟ أمِس ٲس پننِس بابہٕ صٲب سٕنٛز تربیت، غلام احمد پرے صٲبٕنۍ۔ کُلس پٮ۪ٹھ اگر وٕچھو، یہِ شجرۂ نسب سلسلہٕ، کتھ سلسلس ٲسۍ یِم تعلق تھاوان؟ یِم ٲسۍ سلسلے چشتی سلسلس سۭتۍ تعلق تھاوان۔ یِہُنٛد اصلی باب طالب، یِہُنٛد اصلی مرشد اوس صٲبِ مچام، احمد صٲبِ ابدال ٲسۍ ونان۔ تہٕ یِم چھِ تَمے سلسلہٕ پٮ۪ٹھ، یہِ چھِ اصلی چشتی سلسلہٕ چلان۔ اچھا، اچھا۔ اور توے چھِ یِم زَن فقیٖر ظہوٗر احمد پرہیز صٲب یا باز محموٗد صٲب رحمتہ اللہ علیہ چھِ، تَوٕ موٗجوٗب خواجہ محی الدیٖن چشتی رحمتہ اللہ علیہ سٕنٛز سۄ ذِکر زیادٕ پَہن۔ آ، یہِ چھِ خواجہ محی الدیٖن چشتی سٕنٛز ذِکر زیادٕ پَہم۔ بِلکُل۔ اَمے چشتی سلسلہٕ موٗجوٗب، توے چھِ یہِ ذِکر زیادٕ پَہم یِوان۔ بِلکُل، أکِس کلامس منٛز چھُ باز محموٗد صٲب تہِ فرماوان کہِ ستن ضربن مِلوَن کُنی، پیٖر چھُم خواجہ محی الدیٖن چشتی۔ یہِ چھِ حقیٖقت۔ گوٚو کُلس پٮ۪ٹھ وٕچھو کہِ یِمو چھُ خواجہ محی الدیٖن چشتی رحمتہ اللہ علیہ سُنٛد سُہ فیض حٲصِل کوٚرمُت۔ جناب۔ یا یِم چھِ خواجہ محی الدیٖن چشتی رحمتہ اللہ علیہ سٕنٛدِ بذریعے تِہنٛدِ بدولت سُہ عشقُک جام چوٚمُت۔ جناب، یِمو چھُ خواجہ محی الدیٖن چشتی سۭتۍ سُہ جام وارٕ کارٕ چوٚمُت، تَمے سۭتۍ پٔکۍ یِم برونٛٹھ برونٛٹھ تہٕ یہِ سلسلہٕ پوٚک برونٛٹھ برونٛٹھ۔ اور وقتس سۭتۍ سۭتۍ أسۍ اگر کتھ کرو، از تہِ چھا یِہُنٛد یہِ کتھ، یۄس زن سِر کتھ چھِ، یِم چھا پکناوان برونٛٹھ أمۍ سٕنٛدۍ مُریٖد؟ یِم چھِ از تہِ یہِ سِر کتھ پننٮ۪ن مُریٖدن پکناوان۔ اگر از تہِ یژھِ پنُن مُریٖد، یِم زن چھِ یِمو ییٚمہِ دُنیا منٛز رحلت کٔرمٕژ، یِم چھِ از تہِ پنُن فٲض بٲگراوان، ییٚمِس تگہِ منٛگُن، ییٚمِس تگہِ۔ کانٛہہ کلامہ تیُتھ من پسنٛد؟ مےٚ چھُ یہِ کلام، یِمو چھُ ووٚنمُت اکثر، شِنیا آباد زان، دُنیا چھُ بہانَے۔ بُنیادِ آدم مان، دُنیا چھُ بہانَے۔ اَمیُک مطلب چھُ، یہِ دُنیا چھُنہٕ کِہیٖنۍ، کینٛژھا کٔرِو حٲصِل۔ ینہٕ لٲومہِ صدرس تھپھ، تنہٕ چھُس بہٕ لاپرواہ۔ ونہٕ کس بہٕ پنُن شاہ، سُہ چھُم غایب۔ کیٛاہ چھُ تۄہہِ سپدمٕتۍ فقیٖر، یِم زن از عُرس مُبارک مناوان چھِ؟ بہٕ چھُس ہمیشہِ یِمن ہُنٛد برس تل یِہنٛدِس یِوان۔ مےٚ چھُ یِہُنٛد فٲض ہمیشہِ تہٕ مےٚ چھِ یِہٕنٛز تربیت تہِ، ییٚمہِ کِنۍ بہٕ یِمن نِش چھُس فٲضیاب سپدان۔ سٮ۪ٹھاہ شُکریہ ناظریٖن، أسۍ کرو مزید تہِ شخصن سۭتۍ کتھ باتھ کرنٕچ کوٗشِش تہٕ زانو یِہٕنٛز حالات زندگی اور کٕم ٲسۍ فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ اور یِہنٛدِ شہیدی شان شوکت سان چھُ یِہُنٛد دۄہ مناونہٕ یِوان تہٕ کیٛاہ مقصد چھُ روزان۔ اور مزید کرو أسۍ کینٛژن شخصیاتن سۭتۍ کتھ۔ تُہۍ روٗزِو لگاتار یتھ پروگرامس سۭتۍ۔ جناب، بہٕ چھُس راج پور روزان، مےٚ چھُ ناو محمد یوسف۔ تۄہہِ نِش اوس زانُن کیٛاہ تربیت چھِ تۄہہِ دٔسۍ سپدیمٕژ فقیٖر ظہوٗر احمد پرے؟ ییٚلہِ گۄڈٕ گۄڈٕ اوس سون گرٕ یِوان، مےٚ گٔے أمِس سۭتۍ۔ پتہٕ گوٚو مےٚ زانُن کہِ کوٗتاہ وقفہٕ گوٚو مُلاقاتس منٛز اور تُہۍ چھِوا یِہنٛدِس خدمتس منٛز سپدیمٕتۍ؟ بِلکُل، بِلکُل، بلکہِ باطنی اکھ کتھ تہِ۔ اچھا۔ سۄ یژھو زانُن اگر اجازت۔ نہ، نہ، اجازت چھُنہٕ۔ اجازت چھُنہٕ۔ سُہ ونُن چھُنہٕ۔ یِژھ کانٛہہ کرامت یژھو زانٕنۍ، تیُتھ کانٛہہ فیض یژھو أمۍ سٕنٛدِ باسُن کہِ تۄہہِ باسیو اَمہِ پتہٕ کہِ فقیٖر ظہوٗر احمد پرے صٲب رحمتہ اللہ علیہ چھِ وُنہِ تہِ اَسہِ سۭتۍ سۭتۍ۔ بِلکُل، فقیٖر احمد پرے چھُ مےٚ ہمیشہِ سۭتۍ سۭتۍ۔ بہٕ چھُس وَنان کٲم، تٔمۍ وان عشقٕنۍ صٲبنَس مَے پانہٕ أمۍ کلوری، پانہٕ پننہِ سرٕ کٔرِتھ شانہٕ بوٚڑ چھُ مےٚ۔ بیٛاکھ چھُ مےٚ ظہوٗر پرِس لوٚگُس کیٛاہ نوٗرٕ بوٚڑ تہِ وُچھُتھ نہٕ سیوٚد زانٛہہ، سوٗرہ کوٚرتھم یاوُن مےٚ سورُے۔ یِژھ کانٛہہ کرامات چھا یاد آز تہِ یۄس دۄہراونہٕ یِوان چھِ؟ آ، یِم چھِ کیٛاہ، واریاہ کرامت کَرِ۔ کانٛہہ یژھو زانُن؟ آ، سُہ أکِس سٕنٛدِ گرِ، مریٖض سٕنٛدِ گرِ۔ تَتہِ اوس أمِس ٲسۍ 30 نفر پٔتۍ کِنۍ، ہُمو اوس روٚنمُت تھوڑا، دوٚپنکھ تھٲیِوس ٹھانٛڈ، تِمو تہِ کھیوٚو تہٕ ہُہ تہِ اوس بیٚیہِ برابر۔ اور أسۍ اگر کتھ کرو، وقتاً فوقتاً چھُ عرس مُبارک مناونہٕ یِوان، کیٛاہ پیغام روزِ عوام الناسس تام فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ سٕنٛز یہِ بُزرگ شخصیت مدِ نظر؟ بِلکُل، بِلکُل، یہِ چھُ بُزرگ، أمِس چھِ تربیت خداے تہٕ خداے رسول سٕنٛز تربیت دِوان، اَتھ کیٛاہ، اَتھ منٛز فٲض باقٕے۔ اَتھ منٛز چھُ پَنُن خوٗنہِ دِل ضایع، خوٗنہِ جِگرے چھُ ووٚنمُت واز صٲبَن، خوٗنہِ جِگرے أمۍ طہارت کوٚر تَس۔ ناظریٖن، اَسہِ سۭتۍ چھِ واز محموٗد صٲبٕنۍ سجاد نشیٖن خورشید صٲب چھُ یِہُنٛد شریٖف، یِم بالخصوٗص شرکت کران فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ سٕنٛدِس عرسہِ مُبارکس منٛز، تہٕ اَسہِ سمجھ مُنٲسِب یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو از ییٚمہِ عرسہِ مُبارک حوالہٕ کیٛاہ خیالات روزن ییٚمہِ عرسہِ مُبارک کہِ حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕنیتھ کرناو بہٕ پوٗرٕ تعارُف یس فقیٖر سُنٛد از دۄہ چھُ ییٚتہِ چلان، عرسہِ پاک چھُ چلان۔ یِم چھِ خلیفہ اول فقیٖرِ مِلت جناب حضرت واعظ محمود صٲب رحمتہ اللہ علیہ، طٲلبِ خاص، یِمن ٲسۍ رہبر واعظ صٲب، واعظ محمود صٲبس ٲسۍ رہبرِ کٲمِل جناب احمد صٲب مچام رحمتہ اللہ علیہ۔ احمد صٲبِ پرِس زاو پتہٕ فرزند، یِہُنٛد ظہور صٲبِ پرِ رحمتہ اللہ علیہ، یِہُنٛد از ییٚتہِ عُرس پاک مناونہٕ چھُ یِوان۔ یتھ عُرسس منٛز اوسُس بہٕ وُنہِ تہِ ونان یی تصوف، تصوف اِکوَلٹی۔ اتھ منٛز چھِ ہر کٲنٛسہِ پتہ، یِمن کُن بہٕ یہِ کتھ چھُس ونان، تِمن تہِ چھِ خبر، تِم تہِ چھِ زانان۔ یہِ چھِ اِکوَلٹی، یہِ چھُ کُنُے۔ تصوفس منٛز چھُنہٕ دُگنیار، یعنی کہِ اگرے وٕنکیٚنس أسۍ ییٚتٮ۪تھ یہِ پارٹی مناوان چھِ، یہِ دۄہ مناوان چھِ، محفِلہِ سماع مناوان چھِ، تصوف چھُ مانان، یہِ ہسا چھُ بغٲرِ مذہب و ملت، کُنہِ تہِ مذہب۔ کیازِ بہٕ وَنو تۄہہِ اکھ کتھ، حضرت احمد صٲب مچامس ٲسۍ وہاب صٲب کھار، غفار صٲب وغیرہ، بیٛاکھ غفار صٲب، تہٕ کینٛہہ چھِ وَنان 29 طٲلب تہٕ کینٛہہ چھِ وَنان 13 طٲلب ٲسۍ یِمن، وہاب صٲب تہِ اوس۔ تہٕ مگر اکھ طٲلبہٕ سُنٛد طٲلب اوس پرکاش۔ کتھ ٲس چلان فقیٖر سٕنٛز، احمد صٲب مچام سٕنٛز۔ سُے پھِرُن سیٖنے مُبارکس حضرت واعظ محمد یا رحمان صٲبس کُنتھ۔ رحمان صٲبن تُج سۄے کتھ، یِہوے پھِرُن پرکاشس کُن۔ گوٚو، یہِ چھِ اَسہِ ثبوٗت دِوان کٔرِتھ، ہم ایک ہیں، یہِ چھِ اِکوَلٹی۔ اکھ چھُ مُسلِم کانفرنس آسان، اتھ منٛز چھِ صرف مُسلمان آسان۔ بیٛاکھ چھُ آسان تصوف، صوفی کانفرنس، اس میں ہندو مسلم کی کوئی ذات۔ زانُن بالخصوٗص یتھ منٛز واعظ محمود صٲب رحمتہ اللہ علیہ چھِ، یہِ اطلاع زِ تِم چھِ چشتی سلسلس سۭتۍ وابستہٕ۔ شجرۂ نسب کٔرِو بیان، کتہِ پٮ۪ٹھ پکیو یہِ سلسلہٕ چشتی رحمتہ اللہ علیہ سٕنٛدِ پتہٕ واعظ محمود صٲبس تام یا فقیٖر ظہور احمد پرے؟ واعظ محمود صٲب چھِ بذٲتی ووٗتۍ پورٕکۍ روزن وٲلۍ۔ یِمن اوس عبدالرحمان بٹ صٲب مول، یہِ چھُ ہر کٲنٛسہِ پتہ۔ تہٕ ووٗنٛتۍ پورِ پٮ۪ٹھ اوٚن تشریٖف واعظ محمود صٲبن سرینگر جامع مسجد۔ یِمو کوٚر رہبر احمد صٲبِ ابدال، احمد صٲب مچام رحمتہ اللہ علیہ۔ مگر واعظ محمد اوس سٮ۪ٹھاہ عٲلِم، کیازِ یِہِنٛدِ شعرٕ تلے چھُ تران فِکرِ علم یِہُنٛد کوٚتتھ اوس۔ یِم چھِ فرماوان، نحو تہٕ صرف، اسمِ نحو، اسمِ صرف، یہِ چھِ زانان أزِکۍ بچہِ دارالعلومن منٛز ییٚلہِ یِمن پٮ۪وان چھُ پرُن، اسمِ نحو تہٕ اسمِ صرف۔ گوٚو، تقریباً تقریباً 175 ؤری برونٛٹھ اوس حضرت واعظ محمد صٲبن اسمِ نحو تہٕ اسمِ صرف پوٚرمُت۔ تتھ منٛز چھِ فرماوان، نحو تہٕ صرف مےٚ موٚٹھ عشقس منٛز، محو دربارِ وحدت زیوٕ کٔلِتھ آز۔ مےٚ نہ سا چلیو نہٕ پتہٕ یورُک یہِ تگن گٔری کینٛہہ، یورُک علم چلیو نہٕ، فقیٖر سُنٛد دامان روٚٹ۔ تہٕ مگر اتٮ۪تھ چھُ تھوڑا سا اسلافن نِش مےٚ بوٗزمُت، یِمو چھِ چشتی سلسلٕچ زانکٲری لسہٕ شاہہِ بنڈٲرۍ صٲبن کٔرمٕژ۔ لسہٕ شاہہِ بنڈٲرۍ صٲب چھِنہٕ وٕنکیٚنَس تِہُنٛد نِشانہٕ کُنہِ، البتہ کاوڈٲرۍ سایڈس چھِ کپٲرۍ تامَتھ تِم تہٕ، مگر پتہٕ چھِنہٕ تران فِکرِ تِہُنٛد روزٕ کتہِ، تِم کتہِ دفن۔ ہُتہِ ٲس قادری سلسلٕچ کتھ باتھ، سرہندیٕچ کتھ باتھ، مگر چشتی سلسلہٕ خٲطرٕ پیوٚو واعظ محمد صٲبس بیٛاکھ رہبر کرُن۔ أسۍ یژھو زانُن کہِ سُہ کۄس کتھ چھِ واعظ محمد صٲب رحمتہ اللہ علیہ سٕنٛز تُہۍ سپدیوٕ مُتٲثِر، سُہ کۄس کتھ چھِ یا سُہ کُس واقعہ؟ وٕچھ حظ، اگرے أسۍ نِمو یِہُنٛد تہِ، یہِ چھِ ہر کانٛہہ کتھ۔ کۄس کتھ چھےٚ سۄ یۄس نہٕ اَکہِ کھۄتہٕ اکھ چھِ، اَکہِ کھۄتہٕ اکھ، اَکہِ کھۄتہٕ اکھ۔ ییٚلہِ اِنسان چھُ وَنان، یہِ ترٛٲوِتھ بوزاوَن بہٕ یہِ، یہِ ترٛٲوِتھ بوزاوَن بہٕ یہِ، یعنی ایک سے اوپر ایک، ایک سے بڑھ کر ایک۔ اَتہِ چھُ پَتہٕ یِہوٚے سلسلہٕ، چشتی سلسلہٕ، لسہٕ شاہہِ بنڈارٮ۪ن تھوٚومُت، یُس آز سیٖنے مُبارکَس منٛز یِہُنٛد آز دۄہ چھُ۔ وۄنۍ گژھِ تۄہہِ ٹایم، بلکہِ چھِ یِمن وہاب صٲبِ کھارس تہِ رحمتہ اللہ علیہ، بہٕ چھُس اعلانن ونان، واعظ محمد صٲبنی کتھ چشتی سلسلٕچ۔ وہاب صٲب کھار چھِ آمٕتۍ اکہِ ساتہٕ یِمن نِش۔ دوٚپُس، "تور کھٔسۍتو، چاے دامہ چیٚیتو۔" پتہٕ ییٚلہِ تور گٔے، دوٚپُس، "لَگ دِ چاے دامہ۔" دوٚپُس، "یۄس ژےٚ چاے دِیی، سۄ چھِ شیٚنگِتھ۔" أمۍ ووٚن کیٛاہ تام نُنہٕ پھٔلۍ نا، تہٕ تَتھ دِژ نظر، ہۄ گٔے کھڑا۔ وہاب صٲب کھار گوٚو تیز، دوٚپُن، یہِ کیٛاہ پیٖرن ؤنِتھ ژےٚ اکھ کتھ تہٕ مےٚ ؤنِن بیٛاکھ کتھ۔ أمِس اوس مےٚ یوٗت کال پران، یہِ گٔے نہٕ ٹھیٖکٕے۔ ژےٚ تُلُتھ نُنہٕ پھوٚل تہٕ دیُتَس۔ دوٚپنَس، قسم خۄداے سُنٛد، مت کر تہٕ پنٕنۍ میٲنِس پیٖرس سۭتۍ کینٛہہ۔ بہٕ کیُتھ چھُ آمُت وننہٕ دُگاڑٕ تُلہٕ أمۍ، بہٕ کرٕ أمۍ سٕنٛدِ قبرِ، أمۍ سٕنٛدِس روزس زٕز۔ دوٚپُن، مےٚ چھَنہٕ یہِ أمۍ سٕنٛز کتھ کینٛہہ، یۄس مےٚ چانہِ گرٕ واجنہِ پٔر۔ مےٚ ما چھےٚ یہِ لشٲیہِ بنڈٲرۍ صٲبُن کتھ۔ اوے فرموو وازٕ محمد صٲبن، عشقہٕ وُزٕ مل مےٚ آیہِ اجمٔری، کشکہٕ ڈٮ۪کس مےٚ بوٚنُن نار۔ یہِ ہسا آیہِ مےٚ اجمیٖر شریٖف پٮ۪ٹھَے۔ اوے ووٚنُن، دانم یا ندانم، خانم سلامِ چشتی، جانم بہ خانمانم، شانم غلامِ چشتی۔ یِہوٚے چشتی سلسلہٕ چھُ پکان وُنیُک تامَتھ۔ ظہوٗر صٲب پرے، مےٚ بنان یاد چھُ وٕنکیٚنَس تقریٖباً ژوٗرِم پیٖر اَتٮ۪تھ بِہِتھ۔ تہٕ یہِ چھُ سلسلہٕ پکان۔ بِلکُل۔ البتہ بوزن وٲلِس چھِ کتھ پیٖرٕ سٕنٛز بوزٕنۍ، بوزنہٕ سۭتۍ اَنہِ نہٕ کینٛہہ، یوٚتام نہٕ للوِ۔ ییٚمہِ ساتہٕ یہِ پیٖرٕ سٕنٛز کتھ للوِ، کیٛازِ أتھۍ منٛز چھُ فرمان وازٕ صٲب، دانم یا ندانم شانم غلامِ چشتی۔ دَپان یِم 18,000 عالم، تِم وٕچھ مےٚ در جامِ جم، تِم جامِ جم چھُ اکھ نم۔ یعنی 18,000 عالم آیہِ مےٚ اَتہِ أکِس نمس برابر۔ تِم جامِ جم چھُ اکھ نم، سر حلقہِ جامِ چشتی۔ یہِ جام چاونوونس بہٕ جناب حضرت خواجہ معین الدین چشتی۔ أسۍ یژھو زانُن، آز یِہُنٛد دۄہ مناونہٕ چھُ یِوان فقیٖر ظہوٗر احمد پرہیز صٲب، تیُتھ کانٛہہ واقعات بوٗزمُت یِم زَن شاجُش چھِ رَلان وازٕ محمود صٲب رحمتہ اللہ علیہ سۭتۍ، تیُتھ کانٛہہ واقعات بوٗزمُت ظہوٗر احمد پرہیز صٲب؟ وازٕ محمود صٲبَس سۭتۍ اوس نہٕ ظہوٗر احمد پرہیز سۭتۍ تعلق حظ کینٛہہ۔ یِم چھِ اولاد احمد صٲبِ پارِ۔ یِہنٛدِس بابہٕ صٲبَس اوس قبلہٕ گاہَس، یِہنٛدِس اوس تعارُف وازٕ محمد صٲبَس سۭتۍ۔ یِمو چھُ شعر ؤنمُت اَکہِ ساتہٕ فقیٖرَس برونٛٹھ کَنٮ۪تھ احمد صٲب پارِ۔ فقیٖرَن چھُ حظ ووٚنمُت، ژٕ کَپٲرۍ بَنیوکھ شٲعر؟ کیٛاہ تانٮ۪تھ غُصہٕ گوٚو تہٕ یہِ آو کَڑنہٕ۔ واریاہَس کالَس روٗد احمد صٲب پَرے گَرِ، أمِس پھوٚٹ سیٖنہٕ پنٛنِس پیٖر سٕنٛدِ دادِ۔ کَنَن چھُ گوٚمُت۔ پَتہٕ ہسا آو یہِ دروازَس پٮ۪ٹھ، یِہوٚے کرٛٮ۪کھ دِژنَس، یہِ ہسا یہِ، کر مےٚ عفو رحمت عطا، میٛٲنۍ خطا تہٕ چٲنۍ مہربٲنی۔ پتہٕ چھُ ووٚنمُت وازٕ صٲبن، أنِو وۄنۍ یوٗرۍ۔ پتہٕ چھُ آمُت، دوٚپنَس، غزلہٕ گٮ۪و۔ اَمہِ پتہٕ چھُ احمد صٲب پَرٮ۪ن لوگمُت گٮ۪وُن۔ یوٗرۍ گوٚو پتہٕ احمد صٲب پَرٮ۪ن، دوٚپُن، احمد صٲبَس بَنہِ شفاعت نوٗرِ رخسارُک قسم۔ تۄہہِ مُتعلِق روزِ اکھ سوال، تُہنٛز ذِمہٕ دٲری چھُو تۄہہِ وٕنکیٚس، ووٚنوٕ تۄہہِ سجاد نشیٖن چھُو تۄہہِ وازٕ محمود رحمتہ اللہ علیہ سٕنٛدِس سلسلس پکناونٕچ کوٗشِش کران۔ تُہُنٛد کیٛاہ سلوٗک چھُ یِمن چیٖزن سۭتۍ؟ وٕچھ حظ، یہِ چھُنہٕ تارے یٲژَن کینٛہہ۔ سٲنۍ مغز چھِنہٕ تارِ کُنُے یٲتٮ۪ن کینٛہہ۔ نہ چھُس بہٕ تارِ مُخالفتٕے کران، کیٛازِ بہٕ چھُس یِہوٚے کھٮ۪تھ لوٚگمُت۔ بِذٲتی چھِ یہِ مِشن بالکل احکامِ خۄدا تہٕ احکامِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ اَمہِ نٮ۪بر چھَنہٕ کَتھٕے کانٛہہ۔ خۄرشید صٲب کیٛاہ وَنہِ پانہٕ؟ یِہوٚے نبی سٕنٛز کَتھ لَلو حضرت وازٕ ماز ژارِ باسا وو پٮ۪ٹھَے اولیاء کامل سید ساداتو۔ یِہوٚے اوس احمد صٲبہِ مچامَس، یِہوٚے اوس حضرت وازٕ محمد صٲبَس، یِہوٚے اوس أزکِس ظہوٗر صٲب پرہیز صٲبَس۔ تُہۍ کیٛاہ چھِو پَنٕنۍ ذِمہٕ دٲری سَمجھان؟ بہٕ چھُس سمجھان پنٕنۍ ذِمہٕ دٲری، یہِ کتھ گٔژھ بیٚکِس تام واتٕنۍ اور سُہ گوٚژھ تتھ پٮ۪ٹھ عمل کرُن، سُہ گوٚژھ تتھ پٮ۪ٹھ کٲم کرٕنۍ، سُہ مِشن گوٚژھ برونٛٹھ سُہ پکناوُن، نہ کہِ کتھ گوٚژھ بوزُن تہٕ پانہٕ روزِ۔ کیٛازِ دپان، دس با یار، دس با کار، دِل با یار۔ کار روز اتھس سۭتۍ کران، مگر دِل تھاوُن گٔنڈِتھ۔ یہِ چھُ میون۔ اور ٲخرس پٮ۪ٹھ یہِ پروگرام کرو ییٚتی پٮ۪ٹھ مختصر اختتام۔ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ ییٚمہِ عرسہِ مُبارکہِ حوالہٕ، یِم تہِ وٕچھن وٲلۍ ناظریٖن، تِمن تام کیٛاہ پیغام چھُو تۄہہِ یژھان واتناوُن آز عرسہِ مُبارک فقیٖر ظہوٗر احمد پرے رحمتہ اللہ علیہ سُنٛد مناونہٕ یِوان؟ تِمن چھُس بہٕ ایز اے غلام اکھ خۄرشید صٲب عرضٕے کران، صُبحہٕ پٮ۪ٹھ ووت تِمن ییٚتٮ۪تھ احمد صٲبہِ پرِیُن پیغام بوزان، وازٕ محمد صٲبُن پیغام بوزان، اتھ پٮ۪ٹھ عمل کرُن، اتھ پٮ۪ٹھ عمل کرٕنۍ، کتھ بوزٕنۍ، کتھ کیٛاہ چھِ، تاکہِ انشاء اللہ الرحمن آیندٕ نسل پکنایہِ یہِ برونٛٹھ برونٛٹھ اور ییٚمہِ کھۄتہٕ عظیٖم الشان گژھِ آیندٕ جلسہٕ ییٚتہِ گژھُن۔ یہِ گژھِ لُکن امیُک اثر گژھُن، ییٚمہِ دُہُک مُقدر تہٕ مقصد۔ شُکریہ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ شخصیت یِم زَن سجاد نشین چھِ وازٕ محمود رحمتہ اللہ علیہ سُنٛد سلسلہٕ پکناونس منٛز لگاتار کوٗشش کران چھِ۔ اور آز عرس مبارک فقیر ظہور احمد پرے رحمتہ اللہ علیہ، یُس زَن شہر سرینگرٕ کِس نوا بازار علاقس منٛز مناونہٕ یِوان چھُ۔ آز بالکل تٲریٖخ 12 جُلائی 2026، یتھ عرس مبارکس منٛز چھِ محفل سماع سۭتۍ سۭتۍ تِہنٛدۍ کلام بوزناونہٕ یِوان۔ أسۍ کرو کتھ بالخصوص یُس زَن شجرہ نسب چھُ خواجہ محی الدین چشتی رحمتہ اللہ علیہ سٕنٛدِ پٮ۪ٹھٕ لگاتار پکنٕچ کوٗشش، تہٕ آز عرس مبارک مناونہٕ یِوان فقیر ظہور احمد پرے رحمتہ اللہ علیہ سٕنٛدۍ۔ اور کتھ کرو أسۍ لگاتار یِمن بُزرگن ہٕنٛز، تہٕ یِمو چھِ بے شمار تِم اشعار درج کٔرمٕتۍ۔ تہٕ أتھۍ سۭتۍ سۭتۍ کرو یہِ پروگرام ییٚتہِ پٮ۪ٹھ اختتام، تہٕ أتھۍ سۭتۍ سۭتۍ کرو ییٚمہِ شعرٕ سۭتۍ، مےٚ ہوتھم جلوٕ نوٗرانَے، بہٕ سپدُس یارٕ دیوانَے۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین زرگر صٲبس سۭتۍ اجازت۔ السلام علیکم۔